کینٛہہ، بہٕ مَے آسہٕ۔ چھُو یژھان تُہۍ کَرُن جناب؟ مہربٲنی کٔرِتھ یِم کَرنٲیِن اَسہِ ٹیٖم اَکھ سوٗزِن، یِم کَرنٲیِن چَک یور۔ بیٚیہِ کٔرِو ویریفِکیشن، یِم چھا أسۍ اَتھ لایق کِنہٕ کِہیٖنۍ۔ اگر چھِنہٕ کِہیٖنۍ، مہٕ دِیِن۔ اگر چھِ تہٕ دِیِن۔ جناب، سٲنۍ سورسن چھُ اَسہِ ووٚنمُت کہِ تُہۍ ٲسِو اَمہِ برٛونٛہہ کَتھ ناوِ پولٹِکس پارٹی سۭتۍ، نیشنل کانفرنس سۭتۍ ٲسِوا یا پیپلز سۭتۍ۔ تَمہِ پتہٕ ووٚننو تۄہہِ کُنہِ BJP یِکۍ ورکرن ووٚننو کہِ تُہۍ کٔرِو سانہِ پارٹی منٛز شموٗلیت، أسۍ ہسا دِناوو تۄہہِ KAS، IAY مکان دِناوو، سورُے کینٛہہ۔ مگر ایکارڈنگ ٹُو سٲنۍ سورسہٕ کہِ تۄہہِ چھُنہٕ آمُت تَمہِ پتہٕ تہِ کانٛہہ KAS دِنہٕ، تٔمۍ تہِ کٔرنو تۄہہِ سۭتۍ چیٖٹِنٛگ۔ اَتھ بارَس منٛز کیٛاہ ٲسِو یژھان تُہۍ وَنُن؟ جناب، بہٕ حظ اوسُس یور، بہٕ اوسُس، کیٛاہ چھِ وَنان ییٚتہِ، یور حظ آے BJP، بہٕ حظ اوسُس نیشنل کانفرنس، پَتہٕ حظ ژاس بہٕ، مےٚ حظ چھُ ویٖڈیو اَکھ بَنوومُت، تِمو حظ دوٚپُکھ، أسۍ تھاوَے IAY، ژےٚ ہسا چھُکھ حقدار۔ جناب، مےٚ آو نہٕ کِہیٖنۍ، ییٚلہِ حظ مےٚ راتھ وٕچھ، مےٚ حظ تٔمۍ، تَس حظ کوٚر مےٚ فون، تٔمۍ حظ دوٚپ، دوٚپُن، نہ، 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 ژےٚ چھی نہٕ کِہیٖنۍ، اَتہِ ہسا بَنیو اَکُے ہسا توٚر، یہِ ہسا چھُ ٹوٹل، ییٚتہِ ہسا توٚرُکھ کِہیٖنۍ حظ۔ مےٚ نہ سا تھوٚوُکھ نہٕ جناب کِہیٖنۍ، بہٕ چھُسا حقدار کِنہٕ کِہیٖنۍ نہٕ؟ تُہۍ وٕچھِو، تِم چھا حقدار کِنہٕ بہٕ چھُس حقدار؟ کَتیُک حظ چھِو روزَن وٲلۍ تُہۍ؟ سر، مےٚ حظ چھُ ناو علی عباس وار، سن آف محمد اکبر وار، RO ہُرڈنہ، تارسورہ رامحال۔ سر، یِتھ کٔنۍ حظ گٔے کٲم، پَرُس حظ آیہِ یِم PMAY list یُس اوس، پَرُس آیہِ سٔروے کَرنہِ، دۄیہِ ہِلہِ حظ آیہِ سٔروے کَرنہِ، دۄیہِ ہِلہِ گٔے مُکمل سٔروے ییٚتہِ۔ اَصٕل پٲٹھۍ دِتُکھ تِمو سٔروے والیو وِشواس کہِ تُہُنٛد مکان ہسا یی، تُہۍ چھِو جیٚنوِن یَتھ منٛز۔ ییٚمہِ ساتہٕ حظ تِمو سٔروے کٔرٕکھ، سٔروے پَتہٕ ہسا کوٚر مےٚ تِمَن سۭتۍ رٲبطہٕ۔ تِمو حظ ووٚنُکھ، دوٚپُکھ، ژٕ چھُکھ MD یَس منٛز یِوان، MD مطلب حظ چھُ مین ڈِزٔروِنٛگ چھُ کران ژٕ۔ دوٚپُکھ، ییٚلہِ ہسا لِسٹ یی، گۄڈٕنٮ۪تھ آسہِ چون مکان۔ پر سر، آز حظ گوٚو لِسٹ آوُٹ، ییٚتہِ حظ چھِ وٕچھان 10 کاہ مکان چھِ آمٕتۍ تِم، یِمن بالکل توتہِ کم سے کم فیسلٹی ویسلٹی چھِ۔ مگر اَسہِ ٲس نہٕ کانٛہہ فیسلٹی، سون حالات وٕچھِو تۄہہِ ییٚتٮ۪تھ، سو أسۍ کَتھ منٛز چھِ روزان، اَسہِ کِتھ کٔنۍ چھُ وَنٛدٕ کوٚرمُت پاس، یہِ موم جام لٲگِتھ چھِ اَسہِ کوٚرمُت وَنٛدٕ پاس۔ سورُے عیال حظ چھُ ییٚتھۍ أکسٕے کَمرَس منٛز، مگر سون مکان چھُنہٕ کُنہِ لِسٹَسٕے منٛز کینٛہہ۔ جناب، تُہۍ حظ مگر مُلٲزِمَن ہٕنٛز غلطی سٲرٕے۔ پَتہٕ تِمو کیٛاہ آسہِ کوٚرمُت، کیٛاہ نہٕ آسہِ کوٚرمُت، یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ أچھو وٕچھ نہٕ کٲنٛسہِ۔ أچھو وٕچھ نہٕ کٲنٛسہِ۔ اَہَن حظ، کانٛہہ گژھِ کُنہِ جایہِ ژوٗر کَرنہِ، سُہ وَنیٛا مےٚ کٔرٕن؟ نفرَن تام سۭتۍ۔ سُہ تُلہِ نہٕ نفرَن تام گواہ سۭتۍ۔ یہِ چھِ غلطی مُلٲزِم سٕنٛز، BDO سٕنٛز۔ یُس نہٕ BDO یور وَسان چھُ، یُس نہٕ BDO پانہٕ نظر چھُ دِوان، یہِ چھا جیٚنوَن یا نہ چھا جیٚنوَن۔ یَتھ اگر BDO صٲب پانہٕ وَسہِ، یُس نہٕ BDO یور وَسان چھُ، یُس نہٕ BDO پانہٕ نظر چھُ دِوان، یہِ چھا جیٚنوَن یا نہ چھا جیٚنوَن۔ یَتھ اگر BDO صٲب پانہٕ وَسہِ، سُہ وٕچھِ ہے کیٛاہ دٔلیٖل چھِ۔ سُہ تھاوِ ہے سارنٕے ہوکُن، دَپہِ ہے، نہ، نُمَن چھِ بِچٲرۍ جیٚنوَن تہٕ دیٖتو۔ آ، صحیح۔ معاملہٕ حل۔ سر، ییٚلہِ تۄہہِ سرپنچ صٲبَس ووٚن اَسہِ، سرپنچ صٲب ووت تہٕ دوٚپُن، یہِ ہسا چھُ مُلٲزِمَن مِسٹیک گوٚمُت۔ یہِ چھُ گوٚمُت کیٛاہ تام مُلٲزِمَس مِسٹیک، معاملہٕ حل۔ مےٚ تہِ نہ سا چھُنہٕ یہِ مےٚ تہِ طاقت اوس، تیُتھ کوٚر مےٚ۔ مگر مےٚ تام چھُنہٕ وٕنکیٚنَس کِہیٖنۍ۔ یہِ چھُ دِلہِ والٮ۪ن تام۔ یہِ چھُ دِلہِ والٮ۪ن تام۔ اَسہِ تام کینٛہہ۔ یہِ حظ چھُ سانہِ اَتھ منٛز کار گوٚمُت۔ شُکریہ جناب، شُکریہ۔ کَتہِ حظ چھُو روزان تُہۍ؟ بہٕ حظ چھَس ہُرڈنہِ روزان واجی۔ جناب۔ تہٕ مےٚ یہِ تھوٚوُکھ مکان، آز گڑا تھوٚوُکھ ماجہِ، گڑا تھوٚوُکھ مےٚ۔ دوٚپُکھ، آز یی، پگاہ یی، رٲژ یی، تِم رٲژ یی۔ دیُتہَم نہٕ کِہیٖنۍ، مےٚ چھُس نہٕ گژھان کُنہِ جایہِ۔ مےٚ چھُ ناتوان مٲج، بہٕ چھُس سُے۔ گرِ کُس کُس حظ چھُو تۄہہِ؟ بس، أسۍ چھِ ماجہِ کورِ زٕ۔ کَماوَن وول کُس حظ چھُو تۄہہِ؟ کٕہٕنۍ نہٕ، خۄدایَس پَتہٕ۔ وۄنۍ چھِو حظ تُہۍ أتھی یَتھ پارِ منٛز روزان؟ آ، أسۍ چھِ ییٚتی بیٚہوان، بیٚیہِ کوٚت گژھو؟ یہِ حظ چھِ جاے، یہِ تہِ ہیٚژمٕژ چھِ مٔنٛگِتھ یہِ جاے۔ اَسہِ چھَنہٕ جاے تہِ کِہیٖنۍ۔ زٔمیٖن تہِ نہ چھُنہٕ کینٛہہ۔ اَسہِ چھُنہٕ کانٛہہ زاتھٕے، کانٛہہ ذٔریعہٕ۔ تۄہہِ اوسوٕ حظ پَنُن ناو دیُتمُت، تُہُنٛد ناو اوس حظ آمُت لِسٹَس منٛز؟ آ، میون ناو اوس آمُت، میون مکان تہِ اوس آمُت، سُہ اوس پَرُس تہِ کھیوکھ سُہ لِسٹ، یہِ اوس تہِ کھیوکھ سُہ لِسٹ۔ دۄیہِ پھِرِ نیوٗکھ میون ناو، ترٛیٚیہِ پھِرِ گٔے مےٚ ویرِفِکیشَن۔ ژورِ پھِرِ گٔے مےٚ ویرِفِکیشَن۔ دۄیہِ پھِرِ اوسُس بہٕ مامہٕ سۭتۍ گُپن جایہِ پٮ۪ٹھ، تَتہِ تہِ گٔے ویرِفِکیشَن۔ 3 ؤری گٔے مےٚ ییٚتہِ، ییٚتہِ تہِ گٔے ویرِفِکیشَن دۄیہِ پھِرِ۔ آ، ییٚتٮ۪تھ دِژٕکھ نظر، بَس دوٚپُکھ، چون نہ گوٚژھ گۄڈٕنٮ۪تھ آسُن۔ سُہ ہسا دیُت اَسہِ نیٹَس۔ پَتہٕ نہ سا وٕچھ نہٕ اَسہِ کُنہِ۔ بہٕ حظ چھَس کران تحصیل دار صٲبَس تہِ گُزٲرِش، سارنٕے افسرَن چھَس بہٕ کران، BDO صٲبَس تہِ کران ژۄپٲرۍ یہِ اپیٖل، DC صٲبَس تہِ، تۄہہِ تہِ چھَسو کران۔ تُہۍ چھِو میٲنۍ بٲے، تُہۍ چھِو مےٚ اولادَس برابر تہِ، بٲے تہِ، بہٕ چھَس یَتھ پہاڑِ منٛز ناتوان مٲج ہٮ۪تھ، مےٚ اوس مکان آمُت ترٛیٚیہِ پھِرِ، ژورِ پھِرِ ژوٚٹان۔ مےٚ نسا دیُتُکھ نہٕ کِہیٖنۍ۔ مےٚ کیٛاہ گۄناہ چھُ کھٔتمُت؟ وۄنۍ گژھٕ ہا بہٕ کُنہِ جایہِ، مےٚ چھِ ناتوان مٲج، بہٕ چھَس نہٕ ہٮ۪کان سُہ پَتھر ترٛٲوِتھ کِہیٖنۍ۔ سُہ چھُ آسان، اگر بہٕ نٮ۪بر نیرٕ، سُہ چھُ آسان کرٛٮ۪کھ کرٛٮ۪کھ کران کِنہٕ یِمن ہمساین چھِ پَتہ۔ سُہ چھُنہٕ مےٚ دِوان نٮ۪بر پیشابَس تہِ نیرنہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرٕ کہِ ییٚتٮ۪تھ آسہِ، سُہ آسہِ پیٚمٕژ لَرِ۔ وۄنۍ کیٛاہ کَرٕ؟ تہٕ اَتہِ کَر کٲنٛسہِ آلو یُس نہٕ أمِس جایہِ۔